اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ جماعت چھٹی، مضموٗن اردو گرامر، موضوع عیٖد، تاریخ 14/6/2020۔ بچو، أزیُک موضوع چھُ اَسہِ عیٖد۔ عیٖد چھِ واریاہ، عیٖد چھُ تۄہہِ پَتہ، عیٖد کیٛاہ گٔے؟ عیٖد چھِ خوشی ہُنٛد دۄہ اَسہِ آسان۔ ہاں، عیٖد چھِ خوشی ہُنٛد دۄہ آسان۔ یِتھ پٲٹھۍ ہیٚنٛدٮ۪ن چھُ آسان تہوار چھُ آسان، دسہرا چھُ آسان، یا کانٛہہ تہِ تہوار چھُ ہیٚنٛدٮ۪ن آسان، ہولی چھِ آسان، یِتھَے پٲٹھۍ چھِ اَسہِ عیٖد آسان مُسلمانَن۔ عیٖد ؤرِیَس منٛز چھِ آسان عیٖد زٕ اَسہِ۔ اَکھ چھُ گوٚو عیٖد الفطر، عیٖد الاضحیٰ۔ گوٚو یِم زٕ عیٖد چھِ آسان گوٚبریو ؤرِیَس منٛز۔ گوٚو یِم چھِ آسان، عیٖد الفطر کَتھ پٮ۪ٹھ چھِ گژھان شروٗع؟ عیٖد الفطر گوٚبریو پَتہٕ چھِ أسۍ ماہ صیام دَران، ماہِ مُبارک دَران، ماہِ مُبارک دَران، پَتہٕ چھِ اَسہِ عیٖد یِوان۔ ییٚمہِ دۄہ عرفہ چھِ یِوان، یِوان چھِ 29، ماہِ مُبارک چھِ یِوان 30۔ گوٚو ماہِ صیام پَتہٕ چھِ شوال گۄڈٕنیُک دۄہ چھُ، تَمہِ دۄہ چھِ عیٖد آسان، خوشی ہُنٛد دۄہ چھُ آسان۔ تَمہِ دۄہ چھُ آسان عیٖد، عیٖد کہِ دۄہ اگر مُسلمان روزدار بیٚہہِ، مگر عیٖد کہِ دۄہ چھُ آسان مُسلمانَس روزٕ حرام دَرٕنۍ گوٚبریو۔ یِتھَے پٲٹھۍ چھُ ترٛٮ۪ن عیٖدَن، ترٛٮ۪ن دۄہَن چھُ آسان روزٕ حرام دَرٕنۍ، بَجہِ عیٖد دۄن دۄہَن، بَجہِ عیٖد ترٛٮ۪ن دۄہَن تہٕ لۄکچہِ عیٖز أکِس دۄہَس۔ گوٚو بَس، بیٚیہِ چھُنہٕ آسان کُنہِ ساتہٕ دَرٕنۍ حرام کینٛہہ، تَتہِ منٛز چھُ آسان برابر دَرٕنۍ۔ وۄنۍ چھُ آسان خوشی، چھُ اللہ تعالیٰ ہَس آسان خوشی ہُنٛد اَسہِ مقام تھوٚومُت۔ اللہ تعالیٰ تھٲیِن ہمیشہِ اَسہِ یہِ خوشی، یہِ عیٖد ہُنٛد یُس سلسلہٕ چھُ، یہِ روٗزِن ہمیشہِ تا قیامت جٲری۔ تہٕ اللہ تعالیٰ ہَس کُن کَران یِہوٚے دُعا۔ بیٚیہِ چھُ یہِ وایرس، اللہ تعالیٰ بچٲیِن یہِ وایرس نِش، تہٕ تُہۍ تہِ سکوٗل تہِ کھُلہن وارٕ کارٕ، أتی یِمو خوشی سان، خوشی سان پَرہو۔ تہٕ لہذا کٔرِتھ ییٚمہِ سۭتۍ چھِ تۄہہِ واریاہ مُشکِلات گژھان۔ بہٕ چھُس گوٚبریو، آز پَرُن چھُ اَسہِ عیٖد، عیٖد چھُ اَسہِ موضوع۔ عید مسلمانوں کا ایک قومی تہوار ہے۔ عید کے معنی ہیں خوشی۔ عید کے دن تمام مسلمان کا اظہار کرتے ہیں۔ عیٖد چھِ اَکھ خوشی، عیٖد چھِ مُسلمانَن ہٕنٛز تہوار۔ عیٖد چھِ یِتھ پٲٹھۍ یِمَن چھِ آسان تہوار، دسہرا چھِ آسان، ہولی چھِ آسان، یا کانٛہہ تہِ چھِ آسان یِمَن ہِنٛدٮ۪ن۔ یِتھَے پٲٹھۍ چھِ اَسہِ مُسلمانَن عیٖد ؤرِیَس منٛز زٕ۔ گوٚو یہِ چھِ خوشی۔ گوٚو عید کے معنی خوشی، عیٖد معنی چھِ خوشی۔ کیٛازِ چھِ اَمہِ دۄہ چھِ لاگان أسۍ اَصٕل پَلو، نٔے پَلو، عیٖد نٮ۪مازِ گژھان، عیٖد نٮ۪ماز پَران۔ ہاں، اَمہِ دۄہ چھِ اَسہِ واریاہ خوشی آسان عیٖذ دۄہ۔ اس دن اچھی چہل پہل ہوتی ہے۔ اَمہِ دۄہ چھِ آسان گوٚبرِ اَسہِ واریاہ اَصٕل چہل پہل۔ اَمہِ دۄہ چھُ خوشی ہُنٛد دۄہ آسان۔ اَمہِ دۄہ چھُ خوشی ہُنٛد دۄہ۔ امیر لوگ غریبوں کو صدقہ خیرات تقسیم کرتے ہیں۔ أمیٖر لوٗکھ چھِ غریٖب لوٗکَن صدقہٕ کران، صدقہٕ دِوان، صدقہٕ دِوان۔ مطلب خۄدا صدقہٕ فطر دِوان، یا دِوان چھِ رۄپیہِ 10 نیاز، رۄپیہِ 1000 نیاز، رۄپیَس 500 نیاز أمیٖر لوٗکھ۔ کیٛازِ أتی کران غریٖب لوٗکھ تہِ عیٖد، أتی کران غریٖب لوٗکھ تہِ عیٖد، یِمَن نہٕ بِچارٮ۪ن گَرِکٮ۪ن سہارا آسہِ کینٛہہ۔ اس موقع پر دوستوں کو تحفہ دیے جاتے ہیں۔ اَتھ موقعَس پٮ۪ٹھ چھِ دوستَن تہِ سوزان پانہٕ ؤنۍ اورٕ یورٕ گِفٹ وِفٹ۔ ہاں، سال میں دو عیدیں ہوتی ہیں۔ ؤرِیَس منٛز چھِ آسان گوٚبریو زٕ عیٖد۔ کیٛاہ چھِ آسان؟ عیٖد، عیٖد الفطر، عیٖد الاضحیٰ۔ گوٚو عیٖد الفطر گٔے تَمہِ ساتَن، ییٚمہِ ساتَن أسۍ ماہِ صیام دَران چھِ، ماہِ صیام پَتہٕ چھِ اَسہِ عیٖد یِوان، یُس عرفہ دۄہ ژیٖرۍ چھُ اَسہِ، یُس ماہِ صیام یا 29 یا 28 یا 29 یا 30، تَمہِ دۄہ چھِ یِوان، ییٚمہِ دۄہ لاسٹ دۄہ چھُ آسان، عرفہ چھُ آسان، عرفہ دۄہ ژیٖرۍ بَجہِ چھُ نیران عیٖذ ہُنٛد ژٔنٛدٕر، عیٖذ ہُنٛد ژٔنٛدٕر۔ گٔے زٕ، عیٖد الفطر، عیٖد الاضحیٰ۔ تہٕ عیٖد الفطر کیٛاہ گوٚو؟ گوٚبرِ، عیٖد الفطر کَرو أسۍ گۄڈٕ، گۄڈٕ کَرو أسۍ عیٖد الفطر کیٛاہ گوٚو گوٚبرِ؟ عید الفطر، یہ عید ماہ رمضان کے آخر میں ماہ شوال کی پہلی تاریخ کو، یہ پہلی تاریخ منائی جاتی ہے۔ گوٚو یہِ عیٖد الفطر چھُ ماہ رمضان ٲخری، ماہ شوال آخری میں، یہ عید ماہ رمضان کے آخر میں ماہ شوال کی پہلی تاریخ کو منائی جاتی ہے۔ ماہ شعبان، ماہ شوال، ماہ شوال گوٚو ییٚمہِ دۄہ شوال اَژِ، ییٚلہِ اَسہِ یہِ 29 یا 30 یا رمضان، ماہ رمضان، اَمہِ پَتہٕ چھِ یِوان صُبحٲے چھِ وۄتھان أسۍ تھوٚد، صُبحٲے چھِ آسان عیٖد۔ کیٛاہ چھِ آسان؟ عیٖد۔ گوٚو کہِ أسۍ چھِ گژھان واریاہ خۄش، اَسہِ چھِ مول تہِ دِوان رۄپیہِ 10، ہاں، پرٛٮ۪تھ کانٛہہ چیٖز، بوے تہِ دِوان، مول تہِ دِوان، مام تہِ دِوان، تۄہہِ چھِنہ دِوان؟ پَتہٕ چھِ خوشی کَران، پَتہٕ چھِ عیٖذ نٮ۪مازِ گژھان، پَلو چھُ لاگان، ہاں، بیٚیہِ چھِ آسان واریاہ قٕسمٕکۍ سِنۍ تہِ، ماز چھُ آسان، ژامَن چھِ آسان، ہاں، چھُنہ تُہۍ رَنان گوٚبریو؟ شاباش، تُہٕنٛدٮ۪ن گَرَن منٛز چھِنہ آسان؟ لہذا کٔرِتھ پرٛٮ۪تھ کانٛہہ سبزی چھِ آسان، ہاں، کۄکُر چھُ آسان، ہاں، شاباش۔ عید، رمضان کے مہینے میں مسلمان روزہ رکھتے ہیں۔ گوٚبریو، ماہ صیام کِس رٮ۪تَس چھِ آسان یِم لُکھ آسان روزدار۔ کیٛاہ چھِ آسان؟ خۄدا سٕنٛز عبادت کران، روزدار۔ اور شوال کی پہلی تاریخ کو روزہ کھول دیتے ہیں۔ شوال کہِ ییٚمہِ دۄہ گۄڈٕنیُک تٲریٖخ چھُ آسان، یِہوٚے یُس عیٖد چھِ آسان، اَمہِ دۄہ چھِ سٲری روزٕ کھولان، اَمہِ دۄہ چھُنہٕ کانٛہہ یِوان دوٗرِ کھاہ۔ گوٚو، اَمہِ دۄہ چھِ روزدار روزان۔ اَمہِ دۄہ چھِ سٲری آسان دوٗلہِ کھاہ۔ کیٛاہ چھِ آسان؟ سٲری دوٗلہِ کھاہ۔ شاباش۔ اس لیے اس کو عید الفطر کہتے ہیں۔ أتھۍ دۄہ وَنان عید الفطر۔ اَمہِ دۄہ چھُ پٮ۪وان صدقہ فطر تہِ دیُن۔ صدقہ فطر آسہِ آز گوٚبرا 55 رۄپیہِ۔ دۄہ کھۄتہٕ دۄہ چھُ ہُران۔ صدقہ فطر چھُ وَسان دیُن۔ زکوٰۃ چھِ دِوان ماہِ رمضان منٛز زیادٕ۔ صدقہ فطر چھِ زیادٕ پٮ۪وان ماہِ رمضان منٛز دیُن۔ زکوٰۃ تہِ چھِ پٮ۪وان ماہِ رمضان عام دِوان سٲری۔ گوٚو جناب عالی، بیٚیہِ چھِ نٮ۪مازَن ہُنٛد تہِ تھاوان خاص خیال۔ بیٚیہِ چھُ تمام آسان ماہِ رمضانَس منٛز چھِ آسان تمام یِم گوٚبریو آسان یِم بنٛد، کٕم گوٚبریو آسان چھِ بنٛد یِم شیطان، تمام چھِ اللہ تعالیٰ کران اَمہِ زنجیٖرو سۭتۍ بنٛد۔ بیٚیہِ چھِ اگر 1 رۄپَے اِنسان دِیہِ، گوٚبریو 70 رۄپیَن ہُنٛد چھُ ماہِ رمضانَس منٛز آسان ثواب۔ بیٚیہِ گوٚبریو اگر اِنسان اَکھ نٮ۪ماز، فرض نٮ۪ماز، باجماعت پَرِ مسجد شریٖفَس منٛز، اَتھ چھُ 27 نٮ۪مازَن ہُنٛد ثواب۔ دُنکھیہِ منٛز اگر 27 نٮ۪ماز، فرض نٮ۪ماز، باجماعت أسۍ پَرو گوٚبریو، تَتھ چھُ آسان، تَمہِ کِنۍ تِتھَے پٲٹھۍ اگر 27 دۄہَن أسۍ پَرو یا 27 نٮ۪ماز پَرو أسۍ، گوٚو ہُتھ چھُ ماہِ رمضانَس منٛز چھُ أکسٕے نٮ۪مازِ باجماعت 27 نٮ۪مازِ ہُنٛد ثواب۔ وۄنۍ کوٗتاہ چھُ اللہ تعالیٰ ہَن برکت رٮ۪تھ تھوٚومُت، سانہِ برکتُک رٮ۪تھ تھوٚومُت، صبرُک رٮ۪تھ تھوٚومُت، اللہ تعالیٰ ہَن اَسہِ فٲیدُک رٮ۪تھ تھوٚومُت، مگر اَسہِ نہٕ تَگان کَماوُن کینٛہہ۔ اَسہِ پَزِ وۄنۍ اَتھ پٮ۪ٹھ دھیان دیُن۔ گوٚبریو، یِم کٔرۍزیو خیال، یہِ تھٲیزیو ذہنَس منٛز، لہذا کٔرِتھ ماہِ رمضان چھُ، یہِ چھُ سانہِ خٲطرٕ اَکھ ٹرٛینِنٛگ اَکھ۔ گوٚو گوٚبریو، أسۍ ٲسۍ نٮ۪ماز پَران مسجد منٛز، ییٚلہِ عیٖد آے، بیٚیِس دۄہ پٮ۪ٹھ ژاے نہٕ أسۍ مسجد کینٛہہ۔ اَسہِ پَزِ نہٕ یہِ کَرُن کینٛہہ، اَسہِ پَزِ یہِ وٕچھُن کہِ اَسہِ پَزِ ماہِ رمضانَس منٛز نٮ۪ماز ٲسۍ پَران، یِتھَے پٲٹھۍ پَزِ اَسہِ یَتھ منٛز تہِ نٮ۪ماز پَرٕنۍ۔ کَتھ منٛز؟ دُلخیہِ منٛز تہِ۔ شاباش۔ کیونکہ فطر کے معنی روزہ کھولنا، کیونکہ فطرُک معنی گوٚو روزٕ کھولٕنۍ۔ مسلمانوں، عید الفطر، مسلمانوں خدا تعالیٰ کا شکریہ ادا کرتے ہیں۔ مُسلمان چھِ کران خۄداے سُنٛد شُکریہ، خۄداے سُنٛد شُکریہ۔ تو لوگ خوشی محسوس کرتے ہیں۔ لوٗکھ چھِ کران سٲری خوشی محسوٗس۔ کیٛازِ عیٖذ دۄہ چھِ کۭژاہ خوشی چھِ آسان اِنسان، پَلو چھِ لاگان، گِنٛدان چھِ، تُہۍ چھِو اَنان یِم شُری چھِو اَنان، یا چھُ پھَگُس توٗرۍ اَنان، یا مطلب واریاہ تِم آیٹم چھِ، گاڑِ چھِ، سُہ نقلی بنٛدوٗق چھُ، گوٚو تُہۍ چھِو خوشی کران۔ لہذا کر اہل اسلام عید کی نماز عید گاہ میں پڑھتے اور ایک دوسرے سے گلے ملاتے۔ گوٚو یِم تُہۍ گژھان، تُہۍ چھِو ماہ گژھان چھِ یَتھ منٛز عیٖد گاہَس منٛز نٮ۪ماز پَرنہِ، پَتہٕ چھِ تَتہِ عیٖد گاہَس منٛز نٮ۪ماز پَران۔ کیٛاہ چھِ؟ نٮ۪ماز پَران۔ نٮ۪ماز پَرنہٕ سۭتۍ کیٛاہ چھِ گژھان؟ نٮ۪ماز پَران، پَتہٕ چھِو تُہۍ اَکھ أکِس نارمَل کَران، عیٖد مُبارک کَران، چھا کَران؟ عیٖد مُبارک۔ گوٚو خوشی ہُنٛد دۄہ چھُ، کوٗتاہ خوشی ہُنٛد دۄہ چھُ آسان یہِ۔ ایک دوسرے کو عید مبارک کہتے ہیں۔ اَکھ أکِس چھِ کَران عیٖد مُبارک، چھا کَران؟ عید الاضحیٰ، عید الاضحیٰ یہ عید ذی الحج کے 10ویں تاریخ کو ہوتی ہے۔ یہِ چھِ ذی الحج کے 10ہمہِ تٲریٖخ آسان۔ ہاں، اس موقع پر مسلمان بھیڑ اور اونٹ، بیل قربان کرتے ہیں۔ اَمہِ دۄہ چھِ مُسلمان یِم کران، یہِ قربان۔ کیٛاہ چھِ کران؟ قربان۔ یا اوٗنٹ چھِ کران، کَٹھ چھِ کڑان، کانٛہہ چھُ کران داند، کانٛہہ چھُ کران گاو، لہذا کٔرِتھ کران قربان۔ عربَس منٛز چھِ کران اوٗنٹ زیادٕ قربان، تَتہِ چھُ اوٗنٹ آسان زیادٕ، تَتہِ چھُ اوٗنٹ کران قربان، سُہ چھُ زیادٕ۔ ییٚلہِ، اس عید کا مقصد حضرت ابراہیم علیہ السلام کی طرف قربانی زیادہ تازہ کرتا ہے۔ یُس حضرت ابراہیم اوس، ابراہیم وُچھ خواب، حضرت ابراہیم وُچھ خواب، دوٚپُن، رسول پاک، حضرت ابراہیمن وُچھ گوٚبریو خواب، خوابس منٛز کیٛاہ وُچھُن؟ خوابس منٛز ووٚنُس خۄدا تعالیٰ ہن، دوٚپُن، جناب، ژےٚ چھُے کَرٕنۍ کٲم، ژےٚ چھُے کَرُن پَنُن بَچہٕ قۄربان۔ کیٛاہ چھُ کَرُن؟ پَنُن بَچہٕ قۄربان۔ تٔمۍ کٔر کٲم، صُبحٲے ووٚتھ سُہ، ووٚنُن پنٛنِس بَچَس، دوٚپمَس، جناب علی، ژےٚ چھُے خۄداے سٕنٛدِ وَتہِ منٛز گژھُن قۄربان۔ دوٚپمَس، بَچَن ووٚنُس حضرت اسماعیلَن، اسماعیل اوس أمِس بَچہٕ پَنُن۔ دوٚپمَس، ژےٚ چھُے قۄربان۔ دوٚپمَس، آ، عٲش کٔرِتھ، بہٕ گژھٕ خۄداے سٕنٛدِ وَتہِ منٛز قۄربان۔ پَتہٕ ییٚمہِ ساتہٕ مول أمۍ سُنٛد ووٚتھ، حضرت ابراہیم ووٚتھ پَنُن اسماعیلَس، دوٚپمَس، ییٚلہِ قۄربان، دوٚپمَس، بہٕ گَنٛڈٕ أچھَن پٔٹ۔ کیٛاہ گَنٛڈٕ؟ أچھَن پٔٹ۔ لہذا کٔرِتھ خبر ما یہِ وَدُن۔ أمۍ نِکۍ تہِ أمۍ سٕنٛدِ بَچَن تہِ گٔنٛڈ، أمۍ گٔنٛڈ بَچَس پنٛنِس پٔٹ، پانہٕ تہِ گٔنٛڈ پٔٹ۔ یُتھُے یہِ قۄربان لوٚگ أمِس کَرنہِ، بسم اللہ، أمِس کیٛاہ گاس تھوٚو اللہ تعالیٰ ہَن أمۍ سٕنٛدِ کھۄرَن تَل دُم، سُہ گوٚو قۄربان، ہُہ بَچاو۔ گوٚو کہِ یہِ اوس اللہ تعالیٰ سُنٛد اوس یہِ کیٛاہ؟ اللہ تعالیٰ سُنٛد اوس یہِ أمِس آزمٲیِش۔ گوٚو پیغمبر اوس حضرت ابراہیم، گوٚو وُچھ کوٗتاہ چھُ اوسمُت اللہ تعالیٰ سُنٛد نیک، ہاں، خۄداے سُنٛد جناب علی نیک کوٗتاہ چھُ اوسمُت یہِ، وُچھ یہِ پیغمبر، یہِ ابراہیم۔ اگر أسۍ وَنان چھِ آز کانٛہہ گوٚبریو، أسۍ اَنو کَٹھ اَنو یا دانٛد اَنو یا اَسہِ چھِنہٕ پونٛسَے کینٛہہ۔ یہِ فرض، یا سُہ گوٚبریو فرض چھُ، یہِ وٲجِب چھُ قۄربان کَرُن، تَس سٕنٛز عیٖد نٮ۪ماز چھِنہٕ، یُس پَتہٕ کَرِ نہٕ کینٛہہ۔ تٔمِس چھُنہٕ کانٛہہ فٲیدٕ عیٖد نٮ۪مازِ گژھُن، تٔمِس چھُنہٕ کانٛہہ جوازٕے عیٖد نٮ۪مازِ گژھُن کِہیٖنۍ کہِ سارنٕے چھِ پٮ۪وان تٲکیٖد کرنہٕ۔ آز چھِ سٲری مُسلمان، مُسلمانَن پَزِ سارنٕے کَرُن قۄربان، کَٹھٕے کٔرۍتَن، ہَکھُر کٔرِتھ، لۄکٹُے چاروٲے کٔرۍتَن، مگر کَرُن چھُ۔ اگر کَٹھ آسہِ، کَٹھ گژھِ آسُن وٲرشُن، کٔٹ آسہِ، کٔٹ گژھِ آسٕنۍ وٲرشِنۍ۔ اگر ہَکھُر آسہِ یا ہَکٕر آسہِ، سُہ گژھِ آسُن دوٗر۔ کیٛاہ گژھِ آسُن؟ دوٗر۔ لہذا کٔرِتھ، یہِ چھُنہٕ تیوٗت مسلہٕ آسان کینٛہہ۔ اِنسان کھٮ۪وان یوٗتاہ پانَس، مگر جنابِ عالی قۄربان چھُنہٕ کَران کینٛہہ۔ اَسہِ پَزِ قۄربان تہِ کَرُن۔ لہذا کٔرِتھ، أتی چھِ اللہ تعالیٰ سٕنٛز بارگاہ منٛز روزِ قبوٗل۔ بیٚیہِ یی پگاہ تَمہِ ساتہٕ آسہِ ضوٚرَتھ، ییٚمہِ ساتہٕ أسۍ وٕچھو أچھِ گوٚبریو وَٹو۔ شاباش۔ عید پر مسلمان عید گاہ جاتے وقت تکبیر پڑھتے ہیں۔ ییٚلہِ عیٖد گاہَس کُن مُسلمان پَکان چھِ، پَتہٕ کیٛاہ چھِ پَران؟ اللہ اکبر، اللہ اکبر، لا الہ الا اللہ، واللہ اکبر، اللہ اکبر، وللہ الحمد۔ گوٚو، أسۍ پَران چھِ یہِ تکبیٖر۔ کیٛاہ چھِ پَران؟ تکبیٖر۔ اور عید کی نماز پڑھنے کے بعد واپس اپنے گھروں کو آتے ہوئے بھی تکبیر پڑھتے ہیں۔ ییٚلہِ واپس عیٖد گاہ کِنۍ نیران چھِ، واپس یِوان چھِ، پَتہٕ چھِ پَران أسۍ تکبیٖر۔ کیٛاہ چھِ پَران؟ تکبیٖر۔ بیٚیہِ یِہوٚے یِتھَے پٲٹھۍ۔ لہذا کٔرِتھ گوٚو، ییٚمہِ ساتہٕ أسۍ یورٕ گژھان چھِ عیٖد نٮ۪ماز گوٚبریو، تکبیٖر پَران پَران، پَتہٕ چھِ أسۍ چاہے عیٖد الفطر آسہِ یا عیٖد الاضحیٰ آسہِ، بٔڑ عیٖد آسہِ یا لۄکٕٹ عیٖد آسہِ، بٔڑ عیٖد آسہِ یا لۄکٕٹ عیٖد، ییٚمہِ ساتہٕ أسۍ یورٕ گژھان چھِ عیٖد گاہَس منٛز، أسۍ چھِ گژھان گُناہ ہٮ۪تھ۔ کیٛاہ چھِ گژھان؟ ییٚلہِ أسۍ عیٖد نٮ۪ماز پَران چھِ، پَتہٕ چھِ اَسہِ پٮ۪وان وَتھ بدلاوٕنۍ، بیٚیہِ وَتہِ پٮ۪وان نیرُن۔ لہذا کٔرِتھ یِم گُناہ چھِ یِوان ؤسِتھ، یِم گُناہ چھِ یِوان ؤسِتھ۔ گوٚو کہِ یِمَن دۄن عیٖدَن پٮ۪ٹھ چھِ یِم گُناہ تہِ یِوان ؤسِتھ، یِم گُناہ تہِ گژھان معاف۔ گوٚو لہذا کٔرِتھ عیٖد نٮ۪ماز ییٖژ چھِنہٕ پَرٕنۍ کینٛہہ، جمعہ یوتَن چھُنہٕ پَرُن کینٛہہ، نٮ۪ماز چھِ سارے پَرٕنۍ۔ پانٛژَن وقتَن چھِ نٮ۪ماز پَرٕنۍ، مسجدِ منٛز چھِ پَرُن، بیٚیہِ چھُ گَرُک مانُن زانُن، مٲلِس ماجہِ ہُنٛد مانُن زانُن۔ گوٚو یِہوٚے گٔے خوشی، یِہوٚے گٔے خوشی۔ گوٚو کہِ یہِ لوٚگوُ تۄہہِ پَتہ، عیٖد کٔژ چھِ اَسہِ؟ گوٚبریو زٕ، عیٖد الفطر، عیٖد الاضحیٰ، گوٚو لۄکٕٹ عیٖد، بٔڑ عیٖد۔